السلام علیکم ورحمۃ اللہ ٹاڑی بچو یُس زن أسۍ سیونتھُک ہسٹری چھِ پران اور پاسٹ سیکنڈ اتھ منٛز پوٚر اسہِ چپٹر نمبر سِکِس چھِ أسۍ پران ٹاونز ٹریڈٲرس اینڈ کرافٹس پٔرسنز تہٕ اتھ منٛز پرِ اسہِ زٕ سِٹی یِم زن اسہِ پرِ یا زٕ ٹاوُن یِم أسۍ پٔرۍ پتھ کُن ہمپی تہٕ بیٚیہِ سوٗرت تہٕ آز پرو أسۍ ترٛیِم ٹاوُن یُس زن چھُ مسلی پٹنم یتھ أسۍ مچھلی پٹنم تہِ ونان چھِ چوٗنٛکہِ یہِ چھِ یہِ کیاہ چھِ فِشِنٛگ اِن ٹرٛبٕل واٹٲرٕس مسلی پٹنم اچھا یُس یہِ ٹاوُن چھُ اَتھ کیازِ چھِ مسلی پٹنم وَنان چوٗنٛکہِ اَتہِ ٲسۍ اَتھ کیاہ چھِ وَنان فِشِز یِم زَن گاڈٕ ٲسۍ اَتہِ مطلب گاڈن ہٕنٛدۍ اعتبار اوس اَتھ پیٚومُت یاد یہِ ہسا چھُ گاڈن ہُنٛد ٹاوُن تَوَے چھِ اَتھ مچھلی پٹنم وَنان لِٹرٔری میٖنِنٛگ ٹاوُن فِش پوٹ ٹاوُن اچھا یُس زَن یہِ چھُ یہِ کیاہ سا چھُ کرشنا رِوَر یُس زَن چھُ اَتھ کیاہ چھِ وَنان یُس اَسہِ راتھ تہِ پوٚر آندھرا پردیش مٔنٛزۍ یُس زَن نیران آندھرا پردیشَس منٛز کرشنا رِوَر چھُ اَمہِ کِسٕے ڈیٚلٹاہَس پٮ۪ٹھ چھُ یہِ اوسمُت چھُ تَمہِ وِزِ وٕنکیٚنَس چھُ یہِ واریاہ لۄکُٹ وٕنکیٚنَس چھُنہٕ اَتھ سُہ پَنٕنۍ اَتھ کیٛاہ چھِ وَنان سُہ یُس زَن خوٗبصوٗرتی اور شہرت اور سُہ روٗدمُت چھُنہٕ کینٛہہ یہِ چھُ لۄکُٹ ٹاوُن وٕنکیٚس البتہ تَمہِ ساتہٕ چھِ اَتھ پَنٕنۍ اہمیت ٲسمٕژ یُس زَن اَمِچ یہِ 17th سیٚنچُری یُس زَن ٲس اَتھ منٛز ڈیٚلٹاہَس پٮ۪ٹھ یُس بہٕ تۄہہِ سۭتۍ کَتھ اوسُس کَران ڈیٚلٹا کیٛاہ گوٚو ڈیٚلٹا گوٚو یُس زَن دٔریاو چھُ ییٚلہِ یہِ پَکان چھُ آسان تہٕ پَتہٕ چھُ یہِ واتان تَتھ جایہِ یَتھ یہِ بٔڑِس اَمہِ کھۄتہٕ بٔڑِس واٹَر باڈی یُس زَن چھِ تَتھ سۭتۍ رَلان چھُ أسۍ وَنو دٔریاو ییٚلہِ رَلان چھُ سَمنٛدرَس سۭتۍ دٔریاوٕچ یُس زَن دٔریاو چھُ یہِ گٔے اَکھ واٹَر باڈی یِتھَے کٔنۍ سَمنٛدَر گٔے بٔڑ واٹَر باڈی دٔریاو چھُ وۄتھان یہِ چھُ رَلان سَمنٛدرَس سۭتۍ سَمنٛدرَس منٛز رَلنہٕ برونٛہہ چھُ چوٗنٛکہِ اَمیُک رَفتار یُس زَن چھُ یہِ چھُ کَم گژھان اور اَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ شاخ بَنان برٛانٛچ بَنان اَکھ یَپٲرۍ بیٛاکھ یَپٲرۍ بیٛاکھ یَپٲرۍ تہٕ اَتَتھ یُس زَن یہِ زٔمیٖنُک حِصہٕ چھُ بَنان ٹرٛینٛگلہِ ہِنٛدِس صوٗرتَس منٛز یَتَتھ دٔریاو سِپلِٹ چھُ گژھان یَتَتھ دٔریاو پھٕٹرَن چھِ یِوان اور اَتھ چھِ واریاہ شاخ بَنان تہٕ یہِ ٹرٛینٛگلہِ ہِنٛدِس شَکلہِ منٛز یُس زَن یہِ پاٹ چھُ بَنان اَتھ چھِ وَنان ڈیٚلٹا تہٕ یِہوٚے کرشنوُک ڈیٚلٹا یُس زَن چھُ ییٚمہِ ساتہٕ یہِ پَتہٕ واٹَر باڈی منٛز ہُتھ سَمنٛدرَس منٛز وَسان چھُ تہٕ أتھۍ ڈیٚلٹاہَس پٮ۪ٹھ چھِ یہِ سِٹی ٲسمٕژ اَتھ منٛز تہٕ اَتھ متعلق یِم زَن کینٛہہ کَتھ اَسہِ چھِ آز زانہِ یُس زَن یہِ مسلی پٹنم یا مچھلی پٹنم یَتھ أسۍ وَنو اَتہِ ٲسۍ ڈچ اِنٛگلِش ایٖسٹ اِنڈیا کَمپٔنی تہٕ یِمَن دۄنوٕنی اوس اَتہِ مطلب کَنٹرول یِم ٲسۍ دۄنوَے اَتہِ اوٚوَر آل کیٛاہ اوس یُس زَن یہِ اَتھ کیٛاہ چھِ وَنان گولکَنڈا اَتھ سایڈَس اوس گولکَنڈا یُس زَن اَکھ بٔڑ رِیاست اَکھ ٲس یَتھ زَن تقریٖباً واریاہَن ؤرِیَن روز یَتھ زَن قُطُب شٲہی دور اوس اَتھ منٛز بَڑٕ خوٗبصوٗرت دور یَتھ منٛز کُلی قُطُب شاہَن متعلق وغیرہ تِمَن متعلق تہِ پَرو أسۍ کُنہِ ساتہٕ ہِسٹرٛی منٛز تہٕ یِہُنٛد دور اوس أتھۍ دورَس منٛز اوس یہِ مسلی پٹنم اَکھ بہتریٖن تہٕ خوٗبصوٗرت ٹاوُن اَکھ اَمہِ اعتبار تہِ یہِ اوس ٹرٛیڈُک اَتھ منٛز اوس ٹرٛیڈ گژھان کَپرٕچ ٹرٛیڈ ٲس گژھان ٹٮ۪کٕسٹایلٕز سٕپایسٕز تہٕ بیٚیہِ بَدَر کینٛہہ بیٚیہِ تہِ کینٛہہ آیٹَمٕز تہٕ زیادٕ اوس ٹٮ۪کٕسٹایلٕز تہٕ یہِ مگر اَتھ منٛز اوس اَکھ خصوٗصیت اَکھ اَتھ یُس زَن مچھلی پٹنم ٹاوُن چھِ اَتھ منٛز ٲس یہِ خصوٗصیت کہِ اَتھ منٛز اوس اوٚوَر آل کَنٹرول یُس زَن قُطُب شاہی روٗلٲرٕس یِم زَن ٲسۍ تِمو اوسُکھ پانَس اَتھِ تھوٚومُت تِمو اوسُکھ اَتھ پٮ۪ٹھ اَکہِ قٕسمُک اَتھ کیٛاہ اوٚوَر آل کَنٹرول تھوٚومُت تاکہِ یہِ گوٚژھ نہٕ اَسہِ یِم زَن فارِن ٹرٛیڈٲرٕس چھِ یِم زَن یوٗرپِیَن ٹرٛیڈٲرٕس چھِ یہِ گوٚژھ نہٕ اَسہِ تِہنٛدٮ۪ن اَتھَن منٛز گژھُن کِہیٖنۍ اَمیُک کَنٹرول لِہٰذا اوس تِمو اَتھ منٛز مونوپولیٖز یِم زَن چھِ اَمیُک اوٚوَر آل کَنٹرول یُس زَن اَتھ أسۍ وَنو اَکہِ قٕسمُک ٹٮ۪کٕس وغیرہ چھُ سُہ اوس یِمو پانَس اَتھِ تھوٚومُت مونوپولی یُس زَن چھِ مونوپولی چھِ وَنان ایٚکٕسکلوٗزِو پوزِشَن آر کَنٹرول آن دَ سَپلاے یُس زَن اَمِچ سَپلاے ٲس اَمیُک صحیح کَنٹرول اوس یِمو تھوٚومُت پانَس اَتھِ چوٗنٛکہِ اَتھ یُس زَن یہِ سِٹی چھِ یا یہِ ٹاوُن چھُ اَتہِ یہِ ہسا ٲس اَتھ زَمانَس منٛز پاپلَس ایز اینٛڈ پرٛاسپیٖرَس سِٹی پاپلَس معنے گوٚو اَتہِ اوس زیادٕ آبٲدی رَش اوس زیادٕ آسان کَتھ بُنیادَس پٮ۪ٹھ کہِ اَتہِ اوس ٹرٛیڈُک کَمپِٹِشَن اَتہِ اوس ٹرٛیڈُک تِجارتُک اوس کیٛاہ کَمپِٹِشَن کَمَن درمیان اوس کَمپِٹِشَن یعنی فیٖرٕس کَمپِٹِشَن چھِ لیکھان اَتھ یعنی سخت فیٖرٕس چھِ وَنان واریاہ سخت واریاہ مُشکِل کَمپِٹِشَن اوس اَتہِ آسان کَمَن درمیان اوس آسان گولکَنڈا نوبلٕز یِم زَن اَتِکۍ حُکُمران طبقہٕ یُس زَن اوس یا اَتِکۍ نواب یِم زَن ٲسۍ نوبلٕز تِمَن درمیان پٔرشَن مٔرچَنٹٕس یِم زَن ٲسۍ ایٖران پٮ۪ٹھ یِنہٕ وٲلۍ مٔرچَنٹٕس یِم زَن ٲسۍ تِمَن درمیان تیٚلہِ گوٚو کَموٹی
تیٚلہِ گوٚو یُس زَن أتی نزدیٖکٕے اوس یا یہِ تَتِکۍ یِم زَن لُکھ ٲسۍ یُس زَن اَتھ ہمسایہِ رِیاست چھِ تِمَن چھِٹیٖز یِم تہِ گٔے لوکلٕے نیٹِوٕز یِم زَن ٲسۍ تہٕ بیٚیہِ یوٗروپِیَن ٹرٛیڈٲرٕس یِم زَن ٲسۍ یَتھ منٛز ڈَچ ٲسۍ یا سُہ یِم فرٛٮ۪نٛچ کَمپٔنی آسہٕ بیٚیہِ اِنٛگلِش ایٖسٹ اِنڈیا کَمپٔنی ٲس یِمَن سارنِیَن منٛز درمیان اوس اَتہِ کَمپِٹِشَن کَپرٕ کِس بُنیادَس پٮ۪ٹھ اور سِپایسِز یُس زَن چھِ تِکیٛازِ اَتیُک یُس زَن سِپایس اِنڈیُک سِپایس خصوٗصَن تہٕ اَمہِ علاقُک یُس زَن سِپایس اوس یہِ اوس زیادٕ مانٛگ ٲس اَمِچ کَتہِ یوٗروپِیَن کَنٹرٛیٖزَن منٛز اَتھ کیٛاہ چھِ وَنان بیٚیہِ ساوُتھ ایٖسٹ ایشیاہَس منٛز ایٖسٹ ایشیا کٮ۪ن باقٕیَن یِمَن کَنٹرٛیٖزَن منٛز اَمہِ موٗجوٗب اوس یہِ یُس یہِ کَمپِٹِشَن کِس بُنیادَس پٮ۪ٹھ ٲس یہِ واریاہ پاپُلَس سِٹی تہٕ یہِ گٔے اَکھ کَتھ. دوٚیِم کَتھ چوٗنٛکہِ مگر اَتھ کیٛاہ گوٚو یورٕ اوس مۄغل بادشاہ تہِ اوس یورٕ بَڑان اَتھ کیٛاہ چھِ ہِندُستان کٮ۪ن گۄڈٕ شُمٲلی علاقَن منٛز تہٕ پَتہٕ کوٚرُکھ تِمو تَوجوٗ ہِندُستان جنوٗب کٮ۪ن علاقَن منٛز. اورنٛگزیبُن ییٚلہِ زَن دور ووت یُس اَسہِ پَتھ کُن پوٚرمُت چھُ شاید اورنٛگزیبُن یُس دورَس منٛز گوٚو یِژھ علاقہٕ تہِ یَتھ منٛز زَن گولکَنڈا اوس یَتھ منٛز زَن بیٚیہِ اَمہِ اَتھ یِم زَن لَرِ یِم بیٚیہِ کینٛہہ رِیاستہٕ آسہٕ یِم تہِ گٔے مۄغلَن ہٕنٛدِس کَنٹرٛولَس منٛز. تہٕ ییٚلہِ یہِ مۄغلَن ہٕنٛدِس کَنٹرٛولَس منٛز گوٚو تہٕ اَمہِ ساتہٕ گٔے کٲم اَمہِ یُس زَن مَسلی پَٹَنَم چھِ اَمِچ یُس زَن اہمیت چھِ سُہ گٔے کَم. یِم زَن کَمپٔنی آسہٕ تِہٕنٛزٕ مطلب تِہُنٛد اَتھ کیٛاہ چھِ وَنان کَنٹرٛول تِہُنٛد تَوجوٗ گوٚو بیٚیَن علاقَن کُن تِکیٛازِ مۄغلو یُس زَن چھِ مۄغلو کٔرٕکھ اَکہِ پنٛنہِ اَنداز حکوٗمت تِمو کوٚرُکھ اوٚوَرآل کَنٹرٛول یُس زَن تِہُنٛد اوس سُہ اوس سٲرسٕے پٮ۪ٹھ پَنُن تہٕ ایٖسٹ اِنڈیا کَمپٔنی یُس زَن چھِ یا باقٕے ڈَچ کَمپٔنیٖز چھِ تِمَن پیوٚو اَمہِ ڈِسکازٕڈ دَ یوٗروپِیَن کَمپٔنیٖز ٹُو لُک فار آلٹَرنیٹِوٕز یعنی اَمیُک آلٹَرنیٹِو اَسہِ گژھِ بیٚیہِ کُنہِ جایہِ کیٛازِ تِم ٲسۍ بہرحال ٹرٛیڈٲرٕس تِمَن ٲس ٹرٛیڈ کَرٕنۍ تہٕ تِم گٔے باقٕیَن جایہِ. تہٕ أتھۍ منٛز ییٚلہِ یہِ سِٹی بنٛد گٔے تہٕ أتھۍ دورانَس منٛز یُس زَن سِکِسٹیٖن تہٕ سٮ۪وَنتھیٖن سٮ۪نچُری چھِ یوٗروپِیَن کَنٹرٛیٖز سٔرچِنٛگ فار سِپایسِز اینٛڈ ٹٮ۪کٕسٹایلٕز یِم ٲسۍ گاران اَمہِ خٲطرٕ سِپایسِز تہٕ ٹٮ۪کٕسٹایل یِم زٕ چیٖز ٲسۍ زیادٕ مطلب یور گژھان نیٚبرِمٮ۪ن مُلکَن منٛز یَتھ أسۍ اٮ۪کٕسپوٹ وَنو. تہٕ اَمہِ پَتہٕ گٔے کٲم نٔے کینٛہہ ٹاونٕز آیہِ وجوٗدَس منٛز یِمَن منٛز زَنہٕ کینٛہہ ٹاونٕز تھٲیِو تُہۍ ذہنَس منٛز اَکھٕ بَمبے أزیُک مُمبے تَمہِ دۄہ ٲسۍ بَمبے وَنان کَمٕے ٹایم گوٚو اَتھ کوٚر چینٛج ناو مُمبے اَتیُک ٹاوُن کَلکَتہ کولکَٹا یَتھ أسۍ وَنان چھِ آز تہٕ یِتھَے کَنَن مَدراس یَتھ أسۍ چِنَے وَنان چھِ یِم آیہِ نٔے ٹاوُن وجوٗدَس منٛز اَتھ دورَس منٛز اور یِم چھِ وٕنکٮ۪س تہِ اَتھ کیٛاہ چھِنہٕ واریاہ یہِ ہہ یہِ نوڈَل سِٹیٖز یِوان ماننہٕ یعنی یِمَن سۭتۍ پوٗرٕ مُلکٕچ ٹرٛیڈ چھِ پوٗرٕ مُلک چھُ جُڑِتھ یِمَن سۭتۍ اور ٹرٛیڈ چھِ یِمَن جایَن تِکیٛازِ یِم چھِ وٕنکٮ۪نَس اَہم سِٹی. تہٕ یِمَن جایَن وجہ کیٛاہ بَریو یِمَن جایَن چوٗنٛکہِ کینٛہہ نٔے چینٛجِز یِم زَن گٔے ایٖسٹ اِنڈیا کَمپٔنی کَرِ یا مۄغلَن ہٕنٛز زیٖر گٔے اَمہِ سۭتۍ گوٚو کٲم یِم زَن کرٛافٹٕس پٔرسَنٕز چھِ یا یِتھَے کَنَن یِم زَن ٹرٛیڈٲرٕس چھِ مٔرچَنٛٹٕس یِم زَن چھِ چوٗنٛکہِ تِہُنٛد رۄخ گوٚو یِمَن علاقَن کُن یِمَن جایَن یُس زَن تِمَن پَنٕنۍ یِم سِپایسِز یا ٹٮ۪کٕسٹایلٕز خصوٗصَن ٹٮ۪کٕسٹایلٕز گوٚو اَتہِ یِمَن مُمبَے منٛز گوٚو ٹٮ۪کٕسٹایل مِل بَنے اَتہِ یِتھَے کَنَن مَدراسَس منٛز گٔے کَلکَتاہَس منٛز گٔے ییٚلہِ ٹٮ۪کٕسٹایل مِل بَنے اَتہِ تہٕ لِہٰذا ٹٮ۪کٕسٹایلہِ خٲطرٕ یِم زَن مٔرچَنٛٹ چھِ تِم تہِ گٔے اوٗرۍ اور یِم زَن تَتھ مٔزوٗر ٲسۍ لَگان ویٖوٲرٕس ٲسۍ لَگان کرٛافٹٕس پٔرسَنٕز ٲسۍ لَگان تِم تہِ گٔے اوٗرۍ. نٔتیٖجہٕ درٛاو مٮ۪سلی پَٹنَمٕچ ہُہ نٔویت گٔے ختم سُہ روٗد اَکھ لۄکُٹ ٹاوُن اَکھ وٕنکٮ۪نَس تہِ چھُ واریاہ لۄکُٹ ٹاوُن سُہ تہٕ یِمَن جایہِ نَم نٔے ٹاوُن آیہِ وجوٗدَس منٛز یِم ٹاوُن آیہِ تَمہِ ساتہٕ وجوٗدَس منٛز اور یِم چھِ بَرقرار وٕنیُک تامَتھ تہِ. اَتھ منٛز کیٛاہ اوس یِمَن ٹاونَن منٛز بَنیٛاے چوٗنٛکہِ یِم ٹاوُن آیہِ وجوٗدَس منٛز ایٖسٹ اِنڈیا کَمپٔنی ہٕنٛدِ وَساتَت یا ذٔریعہٕ. اَتھ منٛز گٔے وٕ کٲم اَتھ منٛز روٗدۍ یِم زَن وایٹٕز چھِ یِمَن ٲسۍ وَنان وِلایتی یِم زَن انٛگریز چھِ چوٗنٛکہِ یِم روٗدۍ بہرحال یِہٕنٛزٕے روٗز سرپرستی یِم ٲسۍ اَمہِ ساتہٕ ٲس حکوٗمت یِہٕنٛز 19th سٮ۪نچُری یُس زَن ٲس اَمہِ ساتہٕ ٲسۍ یِم ہِندُستانَس پٮ۪ٹھ چھٲیِتھ ہِندُستانُک کَنٹرول اوس یِمنٕے اَتھِ لِہٰذا کَمپٔنی ہُنٛد کَنٹرول تہِ اوس ٹرٛیڈَس پٮ۪ٹھ تہِ اوس یِہُنٛدُے کَنٹرول تہٕ یِم ٲسۍ پانہٕ روزان یِمَن حظ قِلَن منٛز یِم زَن فوٹٕس چھِ یِم زَن زٕ بٔڑۍ فوٹٕس تھٲیِو تُہۍ ذہنَس منٛز فورٹ جارٕج اِن مَدراس اینٛڈ فورٹ وِلیَم اِن کَلکَتہ یِم ٲسۍ روزان. تہٕ یِمَن ترٛٮ۪ن سِٹِیَن یِم زَن مےٚ یِمَن ہُنٛد مےٚ ناو ووٚن بیٚیہِ وۄنۍ پاو بہٕ أکیٛاہ یاد بَمبَے کَلکَتہ تہٕ مَدراس یِمَن ٲسۍ وَنان یِمَن ٲسۍ وَنان بٕلیک ٹاونٕز کَمہِ اعتبار ٲسۍ بٕلیک ٹاونٕز وَنان تھووُکھ انٛگریزو ناو چوٗنٛکہِ اَتہِ کٔرِکھ یِمو گرٛیڈ بٔنٛدی پَنُن یِم زَن انٛگریز ٲسۍ تِمہٕ
آیہِ تِم کٔرِکھ کَنسِڈَر تِم گٔے وایِٹ اور نیٹِو یِم زَن ییٚتِکۍ لُکھ ٲسۍ تِم آیہِ تِمو ووٚنُکھ یِم ہَسا گٔے بٕلیکٕس اور بٕلیک آیہِ نیٹِو ٹرٛیڈٲرٕس یا نیٹِو یِم زَن ویٖوٲرٕس وغیرہ ہُہ چھِ تِم آیہِ تِمَن ٲسۍ وَنان بٕلیکٕس ہُم پانہٕ گٔے یِم وایِٹ پانَس ٲسۍ روزان ہُمَن منٛز یِمَن قِلَن منٛز فوٹَن منٛز یعنی ٲش آرامٕچ زِندگی تہٕ یِم زَن باقٕے ٲسۍ نیٹِو یِم زَن ٹرٛیڈٲرٕس ٲسۍ یا نیٹِو یِم زَن کرٛافٹٕس پٔرسَنٕز ٲسۍ تِمَن ٲسۍ تھاوان یِم زَن یِمَن سِٹیٖزَن منٛز یا یِمَن ٹاونَن منٛز یِم زَن بُنِم یَتھ اگر تُہۍ مطلب اَمہِ اعتبار کِتابہِ منٛز تہِ وٕچھِو پیج نمبر 87 تَتھ منٛز چھِ ہٲیِتھ تہِ کَمہِ اَندازٕچ زِندگی ٲس ہُہٕنٛز تہٕ یِہٕنٛز اِٹ واز سو مَچ ڈِفرَنٛٹ چوٗنٛکہِ اَسہِ پوٚر اَتھ منٛز تہِ لُکھ ہَسا گٔے پَتہٕ بیدار تہِ یُس زَن ایٹتھَس منٛز چھِ اَتھ مُتعلِق کہِ پَتہٕ ہَسا گٔے لُکھ بیدار تہِ اور پَتہٕ گوٚو رِوولٹ 1857 تہِ اور پَتہٕ گٔے آزٲدی تہِ انٛگریزَن نِش تہٕ یہِ اوس یہِ چیٖز کہِ نٔے ٹاوُن آیہِ وجوٗدَس منٛز تہٕ اَمہِ سۭتۍ گوٚو اَتھ کیٛاہ چھِ وَنان یِم زَن ٹاوُن تہٕ ٹرٛیڈٲرٕس اینٛڈ کرٛافٹٕس پٔرسَنٕز یِمَن ترٛٮ۪ن ہٕنٛز یُس زَن ترٛٮ۪ن مُتعلِق زانکٲری ٲس یَتھ سبقَس منٛز اَتھ منٛز پَرِ اَسہِ ترٛےٚ اَتھ کیٛاہ چھِ وَنان ترٛےٚ بٔڑۍ ٹاوُن یِم زَن اَسہِ پٔرۍ ہمپی پوٗر اَسہِ سوٗرت پوٗر اَسہِ تہٕ بیٚیہِ یُس زَن فِشَر ٹاوُن یَتھ أسۍ وَنو مَسلی پَٹنَم ٹاونَس مُتعلِق تہٕ بیٚیہِ نٔے ٹاوُن ترٛیٚیِم وجوٗدَس منٛز آیہِ یِمَن ہُنٛد مےٚ تذکِر کوٚر بَمبَے کَلکَتہ تہٕ مَدراس یِم آیہِ 19th سٮ۪نچُری منٛز ییٚلہِ زَنہٕ ٹرٛیڈَس منٛز تبدیٖلی آیہِ اور کَنٹرول گوٚو انٛگریزَن ہُنٛد ہِندُستانَس پٮ۪ٹھ تہٕ اَتھ سۭتۍ سۭتۍ چھِ زٕ پاٹ کَرو أسۍ ییٚمِکۍ پیج نمبر چھُ 89 اَتھ منٛز چھِ فِل اِن دَ بٕلینٛکٕس فِل اِن دَ بٕلینٛکٕس یُس تُہۍ اَتھ کیٛاہ چھِ وَنان اَمہِ اعتبار وٕچھو تہِ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ تہِ چھُ یہِ پیج نمبر 89 اَتھ منٛز چھُ گۄڈنِچ خٲلی جاے یُس زَن چھِ دَ راجا راج شِورا شِوارا ٹٮ۪مپٕل راجا راجیشورا ٹٮ۪مپٕل راجا راجیشورا ٹٮ۪مپٕل یہِ کٔمۍ سُہ اوس واز بِلٹ اِن کَر اوس یہِ آمُت بَناونہٕ اَتھ چھُ اَتھ خٲلی جایہِ منٛز آنسَر 1010 AD یَس منٛز اوس یہِ آمُت بَناونہٕ اچھا اَمہِ پَتہٕ چھِ دوٚیِم خٲلی جاے اجمیٖر اِز ایسوسیٹِڈ وِد دَ صوٗفی سینٛٹ کَس صوٗفی سینٛٹَس سۭتۍ اَتھ چھِ خٲلی جاے اَمہِ پَتہٕ اَتھ گوٚو خاجا معیٖن الدیٖن چشتی خاجا معیٖن الدیٖن چشتی KHAWGA خاجا MUIN UDDIN CHISTI چشتی تہٕ اَمہِ پَتہٕ ترٛیٚیِم خٲلی جاے یُس زَن چھِ ہمپی واز دَ کیپِٹَل آف دَ وِجیانگرا یُس زَن اَسہِ راتھ پوٚر VIJAYANAGERA وِجیانگرا تہٕ ڈی خٲلی جاے یُس زَن چھِ دَ ڈَچ اٮ۪سٹیبلِشڈ سٮ۪ٹٕلمٮ۪نٛٹ ایٹ مَسلی پَٹنَم یُس زَن اَسہِ پوٚر کہِ ڈَچو ہَسا کٔرٕکھ اَتہِ اٮ۪سٹیبلِشمٮ۪نٛٹ سِٹاٹَس کَتہِ یُس زَن مَسلی MASULIPATANAM مَسلی پَٹنَمَس منٛز تہٕ پَتہٕ چھِ سِٹیٹ ویدَر ٹرٛوٗ آر فالٕس یہِ چھُ کۄسچَن نمبر 2 وی نو دَ نیم آف دَ آرکِٹٮ۪کٹ آف دَ راجیشورا ٹٮ۪مپٕل فرٛام اِنسکرٛپشَن سۭتۍ لٔج اَسہِ أمِس پَتہ تہِ یہِ چھُ ٹرٛوٗ اَتھ چھِ ٹرٛوٗ گۄڈنِکِس دوٚیِم چھُ مٔرچَنٹٕس پرٛٮ۪فَر ٹُو ٹرٛیوٕل اِنڈِوِجؤلی رادَر دین اِن کاروانٕز یہِ چھُ غلط چوٗنٛکہِ مٔرچَنٹٕس ٲسۍ ٹرٛیوٕل کَران کاروَن منٛز اِنڈِوِجؤلی ٲسۍ نہٕ کَران کینٛہہ الگ الگ ٲسۍ نہٕ کَران کینٛہہ ترٛیٚیِم کابُل واز اےٚ میجَر سِٹی سٮ۪نٹَر فار ٹرٛیڈ اِن اٮ۪لِفٮ۪نٛٹَس نہ یہِ اوس نہٕ کینٛہہ بٔلکہِ ہارسِز ٲسۍ اَتہِ ٹرٛیڈ گژھان کابلَس منٛز زیادٕ فالٕس یہِ چھُ فالٕس تہٕ یِتھ کٔنۍ چھِ ڈی سوٗرت واز اٮ۪ن اِمپاٹَنٛٹ ٹرٛیڈِنٛگ پوٹ آن دَ بے آف بٮ۪نٛگال نہ یہِ اوس نہٕ بے آف بٮ۪نٛگالَس منٛز کینٛہہ یہِ اوس اِنڈیَن اوشَن یُس زَن چھُ یہِ اوس تَتھ پٮ۪ٹھ تہٕ یہِ تہِ چھُ فالٕس یعنی یِم زَن ژور یِم ٹرٛوٗ فالٕس چھِ یِمَن منٛز چھُ گۄڈنیُک ٹرٛوٗ بی یہِ چھُ فالٕس سی یہِ چھُ فالٕس ڈی یہِ چھُ فالٕس تہٕ یَتھ تامَتھ پوٚر اَسہِ آزٕ اَمہِ برونٛہہ کُن پَکو أسۍ پَگاہ